قوی ہیکل، قد بلند، بہادر جوان وٕچھُکھ مجلس منٛز تشریف تھٲوِتھ۔ یِمو عزادارو، دوستدارو، امام حسینو ودوٕنیو کٔر أمِس جوانس فرمٲیش۔ کیٛاہ فرمٲیش کٔرہس؟ دوٚپہس، اے، أسۍ بناوتھ شبیہ۔ شبیہ کٔمۍ سُنٛد بناوتھ؟ شبیہ جناب حضرت عباس علیہ الصلوۃ والسلام۔ استاد لیکھان، صاحب کتاب لیکھان، دپان، یہِ اوس یہوٗدۍ لڑکہٕ اتھ مارٕ امام حسین مجلس، أمِس اوس محبت جناب حضرت عباس علیہ الصلوۃ والسلام سُنٛد۔ نہ یُتھ سانٮ۪ن جوانن محبت چھُنا، اے خدا تھٲینو یہِ محبت قبوٗل۔ یہِ محبت، یعنی أمۍ کیُتھ اظہار کوٚر أمۍ جوانن یہِ محبت۔ رفیقو، جوانو ووٚنمو زُو، مےٚ چھُ سورُے ہوٚٹ بنٛد، بہٕ چھُس نہٕ ہٮ۪کان مِصرٕ ؤنِتھ، تھوڑا کٔرۍزِ حمایت۔ مگر یُس ہمت أمِس جوانس دِژ جناب حضرت عباس علیہ الصلوۃ والسلامن، یِژھٕے ہمت دِیِن سانٮ۪ن یِمن سارنٕے یِمن جوانن، یِمن رَٹہِ پننِس سایس تل جناب حضرت عباس علیہ الصلوۃ والسلام۔ أمۍ کیٛاہ کوٚر أمۍ جوانن؟ دوٚپُن، بہٕ تس پنُن جان وندنا امام حسین نیو محبوب۔ مےٚ چھُ منظور تس فدا۔ تُہۍ ؤنِو یہِ جانو، یہِ میون جان۔ مےٚ چھُ منظور تس فدا۔ کُس ونان؟ اللہ اکبر۔ عزادارن، امام حسینن محبن ونان۔ آ، دوٚپہس، أسۍ بناوو شبیہ جناب حضرت عباس علیہ السلام۔ أمۍ کوٚر قبوٗل۔ أسۍ چھِنہٕ حض امام حسین مجلس منٛز بِہِتھ؟ کینٛہہ کال گٔژھِتھ نیرو نا سٲری أسۍ پنُن پنُن گرٕ۔ مگر استاد ونان، یہِ جوان اوس دۄہس مارکس منٛز امام حسین مجلس منٛز بِہِتھ۔ کیٛاہ بٔنِتھ؟ شبیہ جناب حضرت عباس علیہ الصلوۃ والسلام بٔنِتھ۔ استاد ونان، سٲری ؤنِو لولہٕ سان، آ بوٗزتو، ادٕ أنِتھ دوستار مطلب انجام۔ تُہۍ ؤنۍزِ یہِ سُہ جوانو، سُہ جوانو، اما شامس ییٚلہِ گرٕ ووت۔ حقیقی دوستدار آسہِ نہ حض آمُت۔ واللہ چھِ اکھ مِصرٕ کٲفی، بس أتی واتہِ دوستدار۔ اگر تۄہہِ سمجھ یی نا، آہ بوٗزتو، شامس ییٚلہِ گرٕ ووت۔ تۄہہِ چھوا خبر، ییٚلہِ یہِ شامس گرٕ ووت نا یہِ جوان، دۄہس اوس امام حسین مجلس منٛز بِہِتھ، شبیہ جناب عباس علیہ الصلوۃ والسلام بٔنِتھ۔ ییٚلہِ شامس گرٕ ووت، دپان أمِس اوس مول، یہِ اوس دُشمنِ جناب حضرت عباس علیہ الصلوۃ والسلام۔ أمۍ اوس بوٗزمُت، یہِ جوان گوٚبُر میون اوس دۄہس امام حسین مجلس منٛز شبیہ حضرت عباس بٔنِتھ۔ ییٚلہِ برونٛٹھ کُن أمِس جوان ووت نا برونٛٹھ کُن شامس، دوٚپنس، ژٕ کتہِ با اوسُکھ جوانو؟ اے جوانو، تُہۍ کٔروا برداشت؟ ژٕ چھہا دوست تھاوان حضرت عباس۔ بادشاہن دوست تھاوان حضرت عباس۔ بے اسلام، دپس بے اسلام۔ اقرار چھُس کران تور بے خوف دوٚپنس، آ، بہٕ چھُسن دوست تھاوان جناب حضرت عباس علیہ السلام۔ مےٚ چھُ تٔمۍ سُنٛد محبت دِلس منٛز محکم، مگر أمۍ دِژنس اتھ بدل پام۔ کیٛاہ ووٚننس؟ دوٚپنس، اگر ژےٚ محبت چھُے جناب حضرت عباس علیہ السلام، بہٕ ژٹے چٲنِس آگس۔ مےٚ حض بوٗز یہِ جوانو ووٚن، مما گاش پنُن۔ دوٚپنس، چٲنِس آگس۔ حضرت عباس علیہ السلام والسلامس آے فراتس پٮ۪ٹھ دۄنوَے شانہٕ جُدا کرنہٕ۔ اگر ژےٚ محبت چھُے، بہٕ ژٹے تِتھے پٲٹھۍ ژےٚ دۄنوَے۔ اے دۄہس اوس امام حسین مجلس منٛز شبیہ حضرت عباس بٔنِتھ۔ چھوا خبر ییٚلہِ شامس جوان گرٕ ووت، دپان أمِس آیہِ دۄنوَے گُلۍ ژٹنہٕ۔ نہ وۄنۍ تُہۍ چھِو حضرت عباس علیہ السلام والسلام سٕنٛز، یہِ نہٕ میٲنِس پرنس کُن وٕچھِو۔ یُس ہورٕ یُس دوستدار آسان چھُ، تٔمِس چھا یِوان یِہوٚے احترام کرنہٕ؟ پوٚتُر ماریو، دپان ییٚلہِ دۄنوَے گُلۍ أمۍ جوانس ژٔٹۍ نا، اللہ اکبر۔ ماجٮ۪ن چھِ دگ آسان۔ جوان گوٚبرٕ سٕنٛز موج آیہِ۔ دوٚپنس، "ہے، ژٕ کیٛازِ چھُکھ جوان گوٚبرس گُلۍ ژٹان؟ ہے، ژےٚ گٔیے نا حضرت زہرا سلام اللہ علیہا سٕنٛز شرم؟ ہے، ژےٚ کِتھ پٲٹھۍ ژٔٹِتھ جوان گوٚبرس گُلۍ؟" اللہ اکبر۔ أمۍ کیٛاہ کوٚر؟ دوٚپنس، "ہے، ژٕ چھَکھٕ دوستدارِ جناب حضرت عباس؟" دپان رفیٖقو، دوٚپنس، "ژٕ چھَکھ، آز سپُد مےٚ معلوٗم کہِ ژٕ چھَکھ دوستدارِ جناب حضرت عباس علیہ السلام۔" أمِس کیٛاہ کوٚرُن؟ جوان گوٚبرس ژٔٹِن دۄنوَے گُلۍ۔ یۄس یہِ بیٖو ٲس نا، أمِس ژٔٹٕن زبان۔ اتھ چھُ ظُلم، اتھ پٮ۪ٹھ گژھِ دوستدار ودُن۔ ییٚلہِ کٔڑِن، دۄہس چھِنہٕ حض آسان روزِ عاشوٗرا، شامس کیٛاہ آسان؟ وۄنۍ ودن پانے جوان، وۄنۍ ودن پانے جوان۔ دپان، یہِ کھوٚت گُرِس، یِم ترٛٲوۍ نہٕ برٛونٛہہ برٛونٛہہ۔ اللہ اکبر، چھُکھ لایان تٲزیانہٕ، مگر پام دِژنکھ۔ رفیٖقو، گُلۍ چھِنہ ژٔٹِتھ، خوٗن چھُ وسان، زبان چھِ ژٔٹِتھ۔ ہے رفیٖقو، اتھ انہِ گٔٹِس منٛز ییٚلہِ یِم دۄنوَے ماجہِ پۄتھر چھِنہ پکان، پٮ۪ٹھٕ چھِ تٲزیانہٕ لایان۔ اتھ انہِ گٔٹِس منٛز کس دِیہِ آلو، کس دِنہٕ آلو، پاے، پامہ دِژنکھ، پامہ دِژنکھ۔ گٔژھِو تٔمۍ سٕے حضرت عباسس دِیِو آلو، سُے کریو اتھ دٲدِس دوا۔ تُہۍ چھِو حضرت عباسٕنۍ، یہِ نہٕ میٲنِس پرنس کُن وٕچھِو، یہِ حض مےٚ خاک یوٗرۍ۔ بہٕ ونہٕ کُنہِ سٕے سٕنٛدِس مِصرٕ۔ گٔژھِو فریاد۔ چھا مُشکِل وولا کانٛہہ؟ ہے، حاجت منٛد چھا کانٛہہ؟ ہے، ییٚمہِ سا گرِ مُشکِل چھُ، یُس سا بٮ۪مار چھُ، آلو دِیِو حضرت عباسس۔ گٔژھِو فریاد نرِ ژٔٹِس حضرت عباس۔ دعوت چھُ جوانو أکِس أکِس جوانس۔ سُے لاگیو غم خارے، غم خار۔ اکھ جوانا روزا استاد، گٔژھِو فریاد حضرت عباسس، سُے لاگیو غم خارے۔ اے پنُن دود ؤنۍزٮ۪س برابرو، پنُن دود۔ دعوت چھُ پرٛٮ۪تھ جوانس، ییٚلہِ میٲنِس پانس کٔرِو حظ۔ چشمہٕ حظ وَنو۔ گٔژھِو فریاد حضرت عباسس، سُے لاگیو غم خارے، پنُن دود ؤنۍزٮ۪س۔ أسۍ چھِنہٕ حظ مجلِس منٛز بِہِتھ، مارکس منٛز بِہِتھ؟ یہِ جوان کتہِ اوس دۄہس؟ مگر یہِ کوٚت ووت بیٚیہِ؟ یہِ ووت تٔتھۍ مارکس منٛز۔ ییٚلہِ اَمہِ برونٛٹھ اوس شبیہ حضرت عباس علیہ الصلوۃ والسلام بٔنِتھ، تَمہِ ساتہٕ ٲسۍ أمِس گُلۍ بحال۔ تَمہِ ساتہٕ ٲسۍ نہٕ أمِس جوانس ٲسۍ نہٕ گُلۍ ژٔٹِتھ۔ مگر ییٚلہِ دوٚیمہِ پھِرِ اَتھ مارکس منٛز ووت نا یہِ جوان، اَمہِ ساتہٕ ٲسۍ نہٕ أمِس گُلۍ موٗجوٗد، أمِس ٲسۍ دۄنوَے گُلۍ آمٕتۍ ژَٹنہٕ۔ اے وٕچھِو، أسۍ کَتھ مجلِس منٛز چھِ بِہِتھ جوانو، نہ فِکِر کٔرۍزیو۔ بیٚیہِ جوان تہِ عباس سٕنٛدۍ دَپان حظ، ییٚلہِ اَتھ مارکس منٛز وٲتۍ یِم، اَکہِ اَندٕ چھُ مِمبر، دَپان اَکہِ اَندٕ پیوٚو جوان گوٚبُر، بیٚکہِ اَندٕ پیٚیہِ أمۍ سٕنٛز یہِ موج۔ اے رفیٖقو، ییٚمِس زبان ژٔٹِتھ ٲس، یِہوٚے چھِ راوی۔ دَپان ییٚلہِ رٲژ ہُنٛد کینٛہہ وقت گوٚو، مےٚ حظ وٕچھ دروازٕ کنہِ ژایہِ ژور بیٖبہٕ۔ اما یِمن ژورن بیٖبن منٛز وٕچھ مےٚ اکھ نوٗرٲنی لباس لٲگِتھ بیٖبا۔ تۄہہِ چھَو حظ خبر یہِ بیٖب کۄس ٲس؟ اے پوٚتُر مالیو، اے کورِ مالیو، رفیٖقو، دَپان حظ ییٚلہِ ژور بیٖبہٕ ژایہِ، یِمن بیٖبن منٛز وٕچھ مےٚ اکھ نوٗرٲنی لباس لٲگِتھ بیٖب، یہِ ہسا آیہِ مےٚ شاندس پٮ۪ٹھ۔ یہِ بیٖب چھِ راوی، أمِس جوان گوٚبرٕ سٕنٛز موج، کیازِ أمِس ٲس نہٕ زبان، أمِس ٲس نہٕ زبان ژٔٹِتھ۔ یہِ چھِ اَسہِ دوستدارن کُن وَنان، دَپان، اے دوستو، مےٚ ٲس زبان ژٔٹِتھ۔ اے، بہٕ کَرٕ ہا اَکھ کَتھ أمِس بیٖبہِ سۭتۍ، یۄس اورٕ دروازٕ ژایہِ۔ تُہۍ وٲیِو نا سیٖنہٕ، تُہۍ وٲیِو سیٖنہٕ۔ مگر مےٚ ٲس نہٕ زبان، مےٚ ہیٚچ نہٕ کَتھ کٔرِتھ۔ مگر یہِ کیُتھ شان، یہِ کیُتھ مرتبہٕ، یہِ کیُتھ رُتبہٕ بخشمُت یتھ دٲیرس، یتھ دٲیرس جناب زہرا سلام اللہ علیہس۔ کیٛاہ کوٚر حضرت زہرا سلام اللہ علیہن؟ أکِس دوستدارس کیُتھ مرتبہٕ بخشمُت پروردگار عالمیٖنن۔ ببرکتِ جناب حضرت عباس علیہ الصلوۃ والسلام۔ أمۍ بیٖبہِ کیٛاہ کوٚر؟ تۄہہِ چھَو حظ خبر یہِ کۄس بیٖب ٲس؟ أمۍ کیٛاہ کوٚر؟ دَپان، مےٚ ہسا موٚتھ أمۍ پَنُن لعابِ دہان۔ ییٚلہِ مےٚ لعابِ دہان أمۍ موٚتھ، مےٚ آیہِ زبان بحال۔ مےٚ کٔر أمِس بیٖبہِ دامانَس تھپھ۔ مےٚ کٔر أمِس بیٖبہِ سۭتۍ کَتھ۔ تۄہہِ چھِ حضرت زہرا سٕنٛز ترٛے۔ نہ، أسۍ تھٲوِو، یُس اَسہِ بے قرار گوٚو نا، تھایہِ نا تحظیٖم حضرت زہرا سٕنٛدِ لولہٕ۔ نہ، نزدیٖک پہمتھ یِیِو نا جناب زہرا سٕنٛدِ لولہٕ، دِیِو یا عباس کٔرِتھ سیٖنَس اَکھ۔ مےٚ چھِ أمسٕے حضرت زہرا سٕنٛز ترٛے۔ اگر بہٕ اَکُے مِصرٕ وَنہٕ نا، اے دوستدار نا چھُنہٕ منٛدچھان۔ پوٚتُر مالیو، اے، أسۍ چھِ گُناہ گار۔ کوتاہ خۄش قسمت سُہ دوستدار، ییٚمِس برونٛٹھ کُن حضرت زہرا یی حرم دٲرِتھ۔ اے، سُہ واتہِ، ییٚلہِ أمِس بیٖبہِ نِش وٲژ، أمِس جوانَس نِش، اے، اَسہِ نِش یی نا حضرت زہرا سلام اللہ علیہا۔ تَلہ بہٕ وٕچھ کُس کُس دی اوش قطرٕ جناب زہرا سٕنٛدِ لولہٕ، یُس امام حسینن زخمن دوا چھُ نا، بہٕ وٕچھ کیُتھ مرہم کٔرِو۔ یہِ نا کانٛہہ مِصرٕ وَنہِ، یہِ نا کانٛہہ مِصرٕ وَنہِ، بہٕ وَنہٕ کُنسٕے سٕنٛدِس مِصرٕ۔ آے دوٚپنَس، تُہۍ کم چھِو؟ اگر مِصرٕ فِکرِ تَرِ نا، راتَس وَنہِ دوستدار، تُہۍ کم چھِو؟ یہِ بیٚیہِ وَنان أمِس بیٖبہِ، مےٚ ؤنۍتو پَنُن ناو۔ اے، ییٚتہِ چھا ریش سفید کانٛہہ؟ اے، یُس بے قرار گوٚو نا، تھایہِ نا تعظیٖم حضرت زہرا سٕنٛدِ لولہٕ۔ اے، حسینس دید چھس واتان۔ دوٚپنس، حسینس دید یُس اِنسان روزِ حضرت زہرا سٕنٛدِ لولہٕ۔ حسینس دید۔ سۭتۍ، مےٚ دِ سا کھاد یوٗرۍ۔ دوٚپنَس، بیٖبیٲے، دۄہَس اوس روزِ عاشوٗرا، شامَس آسان شامِ غریٖبا۔ جناب زہرا، ییٚلہِ أمِس بیٖبہِ نِش وٲژ نا، کیٛاہ ووٚننَس؟ دوٚپنَس، بیٖبیٲے، بہٕ وٕنی کربلا آیس بیٖبی۔ اے وَدنَے روزا کانٛہہ جوان، اے وَدنَے روزا کانٛہہ جوان۔ مےٚ ہا رٔٹۍ عباسَس گُرۍ ژٔٹِتھ بیٖبی۔ ییٚمی دۄہَن مےٚ کوٚر ناو مدنین شام۔ یہِ نا کرٛاو کران حضرت زہرا، اے مارکن پیرانو، اللہ پتہٕ چھِس روزکھ نا یُس تَتھ ذٲکِر، اِمام حسینُک ذٲکِر، موج لٔج۔ اے بیٚیہِ چھِ وۄنۍ جوانو گژھان مزارن ژھانٛڈان۔ اے وٕنکیٚس آسہِ ہا یہِ وَنان، بے کس ماجہِ ہُنٛد ملال رٹان۔ آے ژےٚ ہورٕ کٲنٛسہِ وَنُن۔ ماجٮ۪ن چھِنہ دگ آسان۔ پوتُر مار گوٚو۔ تیٚلہِ کٔڑِو نا نَرِ نٮ۪بر بِہتھٕے۔ ییٚمی دۄہَن مےٚ کوٚر ناو مدنین شام۔ اما بہٕ تھٔچِس۔ کیٛازِ حضرت زہرا آسہِ ہے خاک مٔرِتھ؟ حضرت زہرا آسہِ ہے خاک مٔرِتھ۔ ییٚتہِ چھِنہ مُریٖد اکھ، ییٚتہِ چھِنہ مُریٖد اکھ۔ ییٚتہِ چھِنہ 32 وُہُر جوانا، ییٚتہِ چھِنہ 18 وُہُر جوانا، یُس اَتھ تحسیٖن تھایہِ، حضرت زہراہَس دِیہِ موتُر توکَس تحسیٖن۔ کیٛازِ چھِ جناب زہرا مار کٔرِتھ پھیران؟ اما بہٕ تھٔچِس مارِ۔ چھا مرگُک ملال گژھان؟ أسۍ ما وَدو پننِس مرگس؟ وٕچھِو مرُگ، مرُگ زانہِ حضرت زہرا۔ پاس مقبرٕ آیہِ نا امام حسینس سرس کرنہٕ، دروازس پٮ۪ٹھ آو نا تھاونہٕ، باغس منٛز آو بٕتھِس پٮ۪ٹھ اویزان تھاونہٕ، صندوٗقس منٛز آو تھاونہٕ، خوٗلۍ سٕنٛدِس تنوٗرس منٛز آو تھاونہٕ۔ تَوَے وَنان، اے بہٕ کھٔتِس ماتمہِ پھیران۔ جناب زہرا سلام اللہ علیہ، اے کوٚت کوٚت واتہِ، اے کوٚت کوٚت واتہِ حضرت زہرا؟ آے، اَکُے آلو دِکھ نا موج لٲگِو۔ یِتھے میٲنۍ جوٲنی فدا۔ ووٚنمو بہٕ گاش۔ یا زہرا، یا زہرا، سٲری بوٗزِو جوانو۔ وٕچھِو ییٚمہِ مجلِس سُنٛد رُتبہٕ۔ کتھ مجلِس منٛز چھِ أسۍ بِہِتھ آسان؟ یا زہرا، مےٚ چھِ ہُتٮ۪ن پیوٚمُت جوان گوٚبُر۔ اوٚتام اَنکھ نا ژٕ تشریٖف؟ تۄہہِ چھَو خبر؟ اے، یہِ چھِ وَنان بیٖب، أمۍ جناب زہرا سلام اللہ علیہَس۔ تۄہہِ چھوا خبر جناب زہرا سلام اللہ علیہَن کیٛاہ ووٚن أمِس بیٖبہِ واپس؟ دوٚپنَس، اے بیٖب، ژٕ مہٕ وَد، ژٕ مہٕ وَد۔ ژٕ کیٛازِ چھَکھ وَدان؟ نہ، نہ، برداشت کٔرِوا؟ تٔمِس چھِ جوانا أتی روزِ صبر۔ أتی جوان روزِ صبر، مےٚ گاش وَنُن۔ یۄس نظر ترٛاوِ حضرت عباس، واللہ چھےٚ تٔمِس میانہِ وَنُن ضروٗرت۔ بہٕ وَنہٕ ہا ہولہٕ گٔنٛڈِتھ۔ دوٚپنَس، اے بیٖب، ژٕ کیٛازِ چھَکھ وَدان؟ اگر فِکرِ تَریو، دوٚپُس، تٔمِس چھِ پَنُن اَکھ حضرت عباس۔ عباس۔ کُس تہِ عالم حضرت عباسَس۔ جوان گوٚبرٕ سٕنٛز موج چھِ رٲوی۔ دَپان، بہٕ ہسا گٔیَس جوان گوٚبرَس نِش۔ ییٚلہِ مےٚ نظر ترٛٲو، رسٲے نَرِ زٕ تھوٚد۔ نہ، مَرژھیو مسا، آب مسا کٔرِو، ریا مسا کٔرِو۔ اَتھ چھُ جواب دیُن حضرت زہرا سلام اللہ علیہا۔ کیٛازِ حضرت زہرا آسہِ مجلِس منٛز تشریٖف فرما۔ رسا نَرِ تھوٚد۔ احمد بھیا زُو، ژٕ رسا نَرِ تھوٚد۔ تۄہہِ پیٚیہِ جوانو یاد جناب حضرت عباس۔ تِم قداوار نٔرۍ، یِم فراتس پٮ۪ٹھ آسان۔ کیٛاہ جوان اوس یہِ ووٚنمُت؟ کیٛاہ جوان اوس یہِ؟ ہاے، عباس، عباس، یہِ کُس چھُ ضروٗرت؟ ووٚنمُت اوسُے۔ ییٚلہِ مےٚ نظر ترٛٲو، ییٚلہِ مےٚ نظر ترٛٲو، بہٕ نہ چھُس ہٮ۪کان ؤنِتھ۔ اے، مےٚ کَرے زبان کورِ والٮ۪و۔ اے جوانو، اے، ییٚتہِ چھِنہ واریاہ جوان۔ یِمن نیرٕ کَرن، تِمن قداوار نٔرِ، یِم نٔرِ نٔرِ پھیران ٲس۔ یا عباس! یا عباس! یا عباس! ییٚلہِ مےٚ نظر ترٛٲو جوان گوٚبرس کُن، بِہتھٕے ؤتھۍ زِ۔ ییٚلہِ مےٚ نظر ترٛٲو جوان گوٚبرس کُن، أمِس وٕچھُم دۄنوَے گُلۍ آمٕتۍ بہار۔ اے، سوال کوٚرنس ماجہِ، دوٚپنس، پوترا، اے، ژےٚ کُس ہیوٗ دوا کوٚرُتھ یِمن گُلٮ۪ن؟ دوٚپنس، تی، بہٕ وَنے، مےٚ گٔے اکھ قداوارا شاندس پٮ۪ٹھ ظٲہِر۔ تٔمۍ کیٛاہ کوٚر مےٚ؟ تٔمۍ لٲگۍ مےٚ گُلۍ، تٔمۍ شیرِ مےٚ گُلۍ۔ اے جوانو، اے دوسا استاد، اے جوان چھِنا، یا چھا جوان، اے یا چھِ پتہٕ جوان۔ دوٚپنَس، "ہے پوٚترا، ہے اگر ژٕ تٔمۍ جوانَن گُرۍ شیرۍ، ہے مےٚ وَنَکھ نا، ہے ژےٚ کیٛاہ کوٚرُتھ؟ ژےٚ کیٛاہ کوٚرُتھ تٔمِس جوانَس خٲطرٕ؟" دوٚپنَس، "ہے تیٚلہِ بوز، بوز، بہٕ وَنَے مےٚ کیٛاہ کوٚر۔ مےٚ وَنے تٔمِس جوانَس، مےٚ وَنے تٔمِس جوانَس، ہے جوانا، ہے ژےٚ شیٖرِتھ مےٚ گُرۍ، مگر مےٚ اوس تمنا۔ کیٛاہ؟ برداشت کٔروا؟ کۄس چشم روزِ وَدنہٕ بغٲر؟ ہے جوانا، مےٚ اوس تمنا۔ بہٕ دِمہٕ ہا یِمن شفا گُرٮ۪ن میٖچھ۔ یِمن قداوار نرٮ۪ن ہا دِمہٕ میٖچھ۔ وۄنۍ نہ چھُنہٕ مےٚ تانۍ۔" یا دوٚپنَس، جوانا، اَکہِ لَٹہِ، اَکہِ لَٹہِ، اَکہِ لَٹہِ تُلَکھ نا پَنٕنۍ رِدا تھوٚد۔ اے جوانو، ییٚلہِ میٲنِس پَنَس کُن وٕچھِو، دعوا چھُ حضرت عباسَس سۭتۍ۔ ییٚلہِ حضرت عباس مجبوٗر گوٚو، حضرت عباسَن تُج رِدا تھوٚد، اَتہِ ما نیرِ حضرت اَمہِ پتہٕ ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ ؤنِتھ۔ کیٛازِ مےٚ ییٚلہِ نَرِ دوٚپنَس، "یا عباس، یا عباس، یا عباس، نَرِ کَتہِ چھے؟ یا عباس، نَرِ کَتہِ چھے؟ نَرِ کَتہِ چھے؟" چھوا خبر حضرت عباسَن کیٛاہ ووٚنُس؟ دوٚپنَس، نَرِ ژَجہِ ہَن آب ژھانٛڈان فراتَس پٮ۪ٹھ۔ فراتَس پٮ۪ٹھ۔ تُہۍ کٔرِو وَدُن شاعر۔ بَڑِ بَڑِ دِیِو آواز۔ مےٚ چھِ تُہۍ تھٔکِو، تُہۍ تھٔکِو، وُنہِ گوٚوا گاش۔ اللہ اکبر۔ نَرِ ژَجہِ ہَن فراتَس پٮ۪ٹھ آب۔ کر، کر، کَمہِ ساتہٕ؟ کَمہِ ساتہٕ؟ اَن سا یہِ بَچہٕ یوٗرۍ، اَن سا یہِ بَچہٕ یوٗرۍ۔ آ، میٛٲنۍ جوٲنی فِدا۔ دوٚپنَس، دوٚپنَس، جوانو، مےٚ تُل آب مَشکہِ منٛز۔ تُہۍ ما ؤنِو، تُہۍ ما ؤنِو، تُہۍ کٔرِو وَدُن ساے، بیٚیہِ تہِ، بیٚیہِ تہِ۔ مےٚ تُل آب مَشکہِ منٛز، پانَس نوٚو چیام۔ اے، مےٚ نا چیوٚو نہٕ پانَس۔ یا عباس، پانَس کیٛازِ چیوٚتھ نہٕ؟ اورٕ ووٚننَس حضرت عباسَن، اے، پھیرانو۔ دوٚپنَس، تہِ کیٛاہ؟ مےٚ اوس سکیٖنہ۔ اَکہِ لَٹہِ وَن ژٕ مےٚ حظ پَتھر، بہٕ حظ وَنَے سُہ۔ أسۍ چھِ دوستدار حقیٖقی واللہ۔ آب مشکہِ منٛز پانَس نوٚو چھلیام، تِکیٛازِ مےٚ اوس سکیٖنو۔ اکھ زٕ مِصرٕ کر عرض تہٕ بس مجلس تھاو۔ ییٚلہِ تمام گوٚو، کٔڑِکھ اہلِ بیت طاہرین علیہ السلام، 40 بیٖبن کٔرٕکھ اَکٕے راز۔ اتھ رازِ اوس برونٛٹھ برونٛٹھ آمُت گنڈُن کُس؟ امام کربلا۔ پتہٕ واتنوو سُہ 18 بایَن ہٕنٛز گٔنڈِ جناب زینب۔ دپان، خدایا، خدایا، اَمہِ پتہٕ اوس آمُت لۄکُٹ معصوٗم گنڈُن۔ ییٚلہِ شوٚمُر اَتھ رَزِ لَمان اوس، یہِ معصوٗم اوس گژھان اَمے نیزَس پٮ۪ٹھ امام حسینُن سر وَدان، اورٕ وَدان حسین، یورٕ وَدان زینب سلام اللہ۔ اَمے حال واتنٲوِکھ مجلس منٛز، یزید سٕنٛدِ مجلس منٛز۔ یزید اوس برتخت بِہِتھ۔ تانۍ پیٚیہِ یزیدس نظر۔ اکھ مصرٕ وَنہٕ یا زٕ مصرٕ، أتی کَرٕ دُعا۔ اَتہِ وٕچھُن اکھ لۄکٕٹ کوٗر۔ یہِ وٕچھُن اَمہِ قٲفلہٕ نِش درٛامٕژ دوٗر۔ فِکر کٔرزِ، مگر ؤتھۍ زِ۔ أمِس کورِ وٕچھُن ترٛےٚ آزار۔ اکھ یہِ اتھٕ دستِ مُبارک حظ دیُتمُت گردٕنۍ، بیٛاکھ اتھٕ دیُتمُت بٕتھِس، بیٚیہِ اکھ کھۄر تُلان، بیٛاکھ ترٛاوان۔ بس یہِ زُو میون فِدا۔ تھوٚد وۄتھن، پتھرِ بِہِتھ ؤتھۍ۔ امام حسین کورِ کریو حمایت، ظلمس خلاف آواز۔ یہِ چھِ بے کسی۔ واللہ، یہِ چھِ سخت تر سخت مجلس۔ کورِ والیو، یزیدن اوٚن شوٚمُر۔ دوٚپنس، اے شُمر، یۄس لۄکٕٹ کوٗر چھِ نا، مےٚ ووٚنُکھ نا، یہِ کۄس کوٗر چھِ؟ دوٚپنس، خبر چھے نا یزید، یہِ چھِ مدیٖنہٕ کِس امیٖرس، بادشاہس امام حسینٕنۍ خانہٕ موج کوٗر، یۄس امام حسینس تُلُو کاران چھِ۔ کورِ والیو، کورِ والیو، بوٗزِ، اے جوانو، بوٗزِ۔ دپان یزید سپُد أمِس کورِ سۭتۍ ہم کلام۔ دوٚپنس، سکیٖنہ، سکیٖنہ، مےٚ وَن تہٕ، یُس یہِ اَتھٕ چھُے نا، یہِ چھُے دیُتمُت بٕتھِس۔ یہِ کیٛازِ چھُے دیُتمُت؟ وۄنۍ چھا مےٚ تام؟ اے قدیٖمو قبرو منٛز، اے پتہٕ وَنو امام حسینس۔ دوٚپنس، اے یزید، بہٕ چھَس از ذُریاتِ رسوٗلِ خدا صلی اللہ علیہ وسلم۔ أسۍ آسہٕ نہٕ آفتابن وٕچھمُت۔ آفتاب اوس حیا کران۔ مگر اے بہٕ چھَس یِمن نامحرمن منٛز۔ اے مےٚ حظ چھِ مو پریشان۔ ژےٚ چھےٚ خبر بہٕ کیٛاہ چھَس کران؟ اے بہٕ چھَس شرمدار کوٗر۔ بہٕ چھَس ییٚمہِ اَتھٕ سۭتۍ اَتھ پننِس بٕتھِس کران پردٕ، تاکہِ یِمن نامحرمن گٔژھ نہٕ اَسہِ کُن پیٚنۍ نظر۔ دوٚپنس، سکیٖنہ، سکیٖنہ، مےٚ وَن، یُس یہِ بیٛاکھ اَتھٕ چھُے نا، یُس یہِ بیٛاکھ اَتھٕ چھُے وَنان کورِ والیو، مےٚ وَن تہٕ یہِ کیٛازِ چھُے دیُتمُت گردٕنہِ؟ کُس کَرِ برداشت؟ دوٚپنس، یزید، اگر ژٕ کورِ مول آسہٕ ہکھ، ژٕ وسہٕ ہکھ تختہٕ پٮ۪ٹھٕ بۄن، ژٕ وٕچھِ ہکھ، مےٚ چھِ خاردار زنجیٖر گردٕنہِ۔ اَتھ زنجیٖرس چھِ کٔنۍ، یِم چھِم اَتھ گردٕنہِ سَنان۔ بہٕ چھَس ییٚمہِ اَتھٕ سۭتۍ اَتھ زنجیٖرس۔ اے، یہِ آسمان کیٛازِ پوٚک نہٕ ؤسۍ؟ اے، آسمان کِتھا روٗد بہار؟ اے، کورِ والیو، دوٚپنس، سکیٖنہ، سکیٖنہ، ژٕ کیٛازِ چھَکھ اَکھ کھۄر تُلان تہٕ بیٛاکھ ترٛاوان؟ دوٚپنس، یہِ سوال مہٕ کر مےٚ، یہِ کر ظُلمہٕ کِس اُستادس، شُمرس، یُس اَسہِ کربلا پٮ۪ٹھ اوس۔ اے، قسم دیُتنس، اے، جدس، رسوٗلِ خداے سُنٛد، حضرت سکیٖنس آو کان۔ دوٚپنس، اے یزید، ژٕ بوز نہٕ ظُلمہٕ داستان، ییٚلہِ أسۍ سوار ٲسۍ کربلا کران، مےٚ نہ اوس نہٕ ووٗنٛٹس کھسُن تگان، بہٕ ٲسٕس اَکہِ اَندٕ کھسان، ییٚتہِ اَندٕ ٲسٕس ؤسۍ پٮ۪وان۔ مگر شُمرن کیٛاہ کوٚر؟ بہٕ وَنہٕ مِصرٕ کُنہِ سٕنٛزِ أمِس، تَمے ساتہٕ شُمرٕ ووٚنۍ۔ گوٚم سٮ۪ٹھاہ۔ اے خوٗن نیران، اے پیٚٹھۍ کٔنۍ ما نیرِ، تَوَے چھُم کھۄران۔ دوٚپنَس ظٲلمو، یا سکینہ چھِ اوس نہٕ حضرت عباس زِندٕ، ژٕ کیٛاہ ٲسٕکھ کران؟ بہٕ ٲسٕس بابس اکھ مِصرٕ کران حض۔ بابہٕ سٕنٛدِس سرس کُن کران نگاہ۔ میٲنِس بابس اوس دگہِ اوٚش وسان۔ سُہ کیٛاہ ودان نیزس پٮ۪ٹھ، ییٚلہِ شُمر لایان امام حسین کورِ تٲزیان۔ ودان یا سکینہ، پیش آے کیٛاہ؟ اے، تُہۍ تھٲیِو سیٖنَس پٮ۪ٹھ اَتھٕ۔ آن مانو، خان ماجہِ رَس گٔے۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا مظلوما، صلی اللہ علیک یا شہیدا، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ یا حجۃ اللہ علی خلقہ، یا سیدنا و مولانا، انا توجہنا واستشفعنا وتوسلنا بک الی اللہ وقدمناک بین یدی حاجاتنا۔ سٲری ؤنِو۔ اَتھٕ تھوٚد تُلِتھ مٔنٛگِو یہِ دُعا سٲری دوست، سٲری۔ اللهم كن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتضجعه فيها طويلا برحمتك يا أرحم الراحمين. پروردگارا، یہِ سون صبر تھاو قبوٗل۔ آمین۔ شفیع چھے تھٔچمٕژ زینب، شفیع چھے لوسمٕژ زینب، شفیع چھے بٲنۍ وہنٕکۍ بُخارن سوسنٲومٕژ زینب۔ پروردگارا، اسہِ کر جناب زینب کبریٰ سلام اللہ علیہا سٕنٛز زیارت نصیب۔ آمین۔ پروردگارا، صاحبانِ نذر سُنٛد نیاز کر قبوٗل۔ آمین۔ خداوندا، سانہِ احد کرُن سون امام ظہور۔ آمین۔ تسٕنٛدِ نوٗرٕ سۭتۍ کرٕنۍ گناہگار چشمہٕ پُر نوٗر۔ آمین۔ نیازِ شہدا معرکۂ دشتِ کربلا ثواب سورہ مبارکہ فاتحہ۔